ییٚتٮ۪ن مِلے فی الحال نیٚبرِم، تہٕ فی الحال پرٛژھٕ بہٕ نیٚبرِمٕے سوال۔ یہی تو سوال ہے۔ نہیں پتا ہے۔ آپ کو بھائی پتا ہے؟ اس کا آئیڈیا نہیں پتا۔ اس کا آئیڈیا۔ مگر کشمیر کو بچپن سے جانتے ہو۔ ہاں۔ یہ گھنٹہ گھر فیمس ہے کشمیر کا۔ ہم لال چوک کے نام پہلی بار آ رہے ہیں نا۔ چلو ٹھیٖک ہے۔ یِمن تہِ آو نہٕ یہِ اَتھ سوالَس جواب کینٛہہ، تہٕ وۄنۍ چھُ تۄہے پٮ۪ٹھ، تُہۍ چھِو کٲشِر تہٕ کٲشرٮ۪نٕے چھُ یہِ سوالُک جواب دیُن۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ یہِ آسہِ تۄہہِ پَیی وٕنکیٚس کَتٮ۪ن چھُس بہٕ، لال چوک گھنٹہ گرس نِش۔ آز چھِ ییٚتہِ گھنٹہ گرس پٮ۪ٹھ سوال۔ سوال چھُ یہِ کہِ یہِ گھنٹہ گر لال چوکُک، یہِ کتھ ؤریَس منٛز چھُ آمُت بناونہٕ؟ یہِ چھُ لگ بگ کٔشیٖرِ ہُنٛد گۄڈٕنیُک گھنٹہ گر۔ ییٚمیُک جواب دِیِو تُہۍ، یہِ کتھ ؤریَس منٛز چھُ آمُت بناونہٕ تہٕ یہِ کٔمِس چھُ آمُت دٮ۪ماغس منٛز کہِ ییٚتہِ لال چوکس منٛز بناوو گھنٹہ گر؟ اَمیُک سوال دِیِو۔ تہٕ بیٚیہِ یتھ گھنٹہ گرس بدلے وٕنیُک تام واریاہ ڈِزاین۔ ہیٚکِو تُہۍ وٕچھتھٕے باقٕے فوٹو تہِ، اَمِکۍ ڈِزاین کِتھ کِتھ ٲسۍ۔ تہٕ دٔپِو تُہۍ یِمَے دۄن ؤرِیَن منٛز بدلووُکھا ڈِزاین، تہٕ پرٛٲنۍ ڈِزاین تہِ کِتھ ٲسۍ اَمہِ برونٛٹھ تہِ، کیٛاہ گۄڈٕ کیٛاہ اوس یہِ ڈانٛچہٕ یوت کھڑا، تہٕ اَمیُک سوال دِیِو تُہۍ۔ ییٚتٮ۪ن مِلے فی الحال نیٚبرِم، تہٕ فی الحال پرٛژھٕ بہٕ نیٚبرِمٕے سوال۔ یہِ سوال پرٛژھو گۄڈٕ نیٚبرِمٕے۔ بھائی، آپ کہاں سے ہو؟ ہماچل پردیش۔ ہماچل پردیش۔ کشمیر کو کب سے جانتے ہو آپ، اس کشمیر کو؟ بچپن سے۔ بچپن سے، ٹھیک۔ یہ گھنٹہ گھر پتہ ہے یہ کب بنا ہے؟ یہ سوال ہے۔ اس کا آئیڈیا نہیں۔ یہی تو سوال ہے۔ نہیں پتا ہے۔ آپ کو بھائی پتا ہے؟ اس کا آئیڈیا نہیں پتا۔ اس کا آئیڈیا۔ مگر کشمیر کو بچپن سے جانتے ہو۔ ہاں۔ یہ گھنٹہ گھر فیمس ہے کشمیر کا۔ ہم لال چوک کے نام پہلی بار آ رہے ہیں نا۔ چلو ٹھیٖک ہے۔ یِمن تہِ آو نہٕ یہِ اَتھ سوالَس جواب کینٛہہ، تہٕ وۄنۍ چھُ تۄہے پٮ۪ٹھ، تُہۍ چھِو کٲشِر تہٕ کٲشرٮ۪نٕے چھُ یہِ سوالُک جواب دیُن۔ تہٕ باقٕے بِہِو رۄبَس حوالہٕ۔ السلام علیکم۔